مےٚ کوٚروٕ بہتریٖن سوال اکھ اور سٲنۍ گُزٲرِش چھِ سارنٕے یِمن یِم زَن سٲنۍ وٕنکیٚن اے یو صاحبان چھِ جے او صاحبان چھِ اے اے صاحبان تِمن چھِ سٲنۍ گُزٲرِش یی کہِ تِم کٔرِن ٹیکنِکل گایڈ لاینٕز فارمرن تِم دَپن تِمن یِم زَن وٕنکیٚن ٲلوٕ فصل چھُ ٲلوٕ فصلس چھِ وٕنکیٚن ہارویسٹِنٛگ کرنٕچ ضوٚرتھ تِکیازِ روٗد پیٚو زیادٕ یِم زَن ٲلوٕ تِم گژھن خراب راتھ کٔر اسہِ فیٖلڈس منٛز چیک اسہِ وٕچھ واریاہ ٲلوٕ تِمن چھِ راٹ گٔمٕژ بہرحال نمبر اکھ چھُ اگر نہٕ آز ٲلوٕ کڑو کِہیٖنۍ مویسچر زیادٕ گژھنہٕ کِس صوٗرتس منٛز چھِ اتھ موٗل یِوان بیٚیہِ اتھ چھِ بیٚیہِ گروتھ گژھان اور تمہِ کِنۍ تہِ گژھِ خراب نمبر زٕ چھِ کٹ ؤرمٕز لگان تٔلۍ کِنی اتھ اور کٹ ؤرم چھِ اتھ کھٮ۪وان اور نمبر ترٛےٚ چھِ اتھ راٹ لگان اور راٹ گژھنہٕ کِس صوٗرتس منٛز ایٚکسیس مویسچر تِکیازِ أسۍ کیازِ چھِ ٲلوٕ بناوان بیر تِکیازِ تاکہِ اتھ روزِ ڈرینیج واریاہو دۄہو پٮ۪ٹھ یُس زن روٗد پیوٚو اور بیٚیہِ چھِ بیٚیہِ تہِ ایٚکٕسپیکٹیشنٕز کہِ روٗد ہسا پیٚیہِ بیٚیہِ تہِ لِہاظا چھِ زٔمیٖندارن سٲنۍ یِہوے گُزٲرِش تِم کٔرِنۍ یہِ ٲلوٕ فصل جلد از جلد نٮ۪بر اور پتہٕ تھٲیِن کُنہِ ڈرٛاے کنڈِشن منٛز اور تاکہِ یہِ فصل بچہِ اور نتہٕ گژھِ یہِ ٲلوٕ فصل خراب اور نتہٕ گژھِ بیٚیہِ گروتھ بیٚیہِ نیٖرِتھ تہٕ نتہٕ کرن اتھ کٹ ؤرمٕز نۄقصان اور باقٕے یِم تہِ باقٕے فصل چھِ تِمن ہُنٛد تہِ تھاین خیال زٔمیٖندار تِمن تھٲیِن ڈرٛینیج تھاین اور مےٚ کرو اوترٕ تہِ عرض کہِ دانس مُتعلِق ؤنِو یہِ کہِ اتھ تہِ کرن ڈرٛینیج آب کڑن نٮ۪بر یتھ واریاہو پٔتمیو وُہو یا پٕنٛژٕہو دۄہو پٮ۪ٹھ آب ووت کنٹِنیوٗ تتھ کڑن نٮ۪بر آبہٕ لیول کرن کم تاکہِ آکسیجن بڑِ زٔمیٖنس منٛز یتھ منٛز مےٚ ؤنِو کہِ اتھ ہسا چھِ گژھان ڈِنایٹِفِکیشن اتھ ہسا چھِ گژھان لیٖچِنٛگ ییٚلہِ زن واریاہو زٔمیٖندارو اسہِ فون کٔرۍ کہِ تِمن چھِ پونٛٹھٕے فٕلاورِنٛگ گٔمٕژ ایٚکچُؤلی گٔے یہِ پرابلِم کہِ واریاہس تیزس زٔمیٖنس گوٚو نہٕ واریاہس کالس آب کِہیٖنۍ تِمن دۄہن ٲس ڈراٹ کنڈِشنٕز یِمن دۄہن سیل ڈِوجن رُکیو سیل اِلانگیشن رُکیو اور میچر گوٚو ؤلۍ ؤلۍ کرٛاپ لِہاظہ تِمن چھِ أسۍ دِوان گایڈ لاین یہِ کہِ تِم کرن نایٹروجن فٔٹِلایزر یعنی یوٗریہُک ڈوز کرن استعمال تاکہِ گروتھ گژھِ بیٚیہِ سٹارٹ سیل ڈِوجن گژھِ بیٚیہِ سٹارٹ اور باقٕے یِم زن باقٕے یِم فصل چھِ وِجِٹیبلٕز اور وِجِٹیبلن ہُنٛد یہِ خیال تھاوُن خصوٗصن یِم زن ٹماٹر چھِ یِمن تہِ چھِ آز لگان حظ یِم ہٲنٛگجہِ وٲنٛگجہِ یِم کھٮ۪وان اِنسیکٹل اٹیک چھُ یِمن گژھان اور باقٕے یِم تہِ باقٕے فصل چھِ تِمن ہُنٛد تھاین ڈرینیجُک خیال. السلام علیکُم.